بسم اللہ الرحمن الرحیم۔ اکھ بکروال اکھ اوس یِہوٚے، ییٚلہِ خانٛدرس ووت تہٕ أمِس کوٚر گرِکیو خانٛدر۔ سٮ۪ٹھاہ جوان اوس یہِ، پننِس قبیٖلس منٛز ماننہٕ یِوان، با حشمت، شوقہٕ سان یِتھ کٲٹھۍ أسۍ خانٛدر کران چھِ تِتھَے کٲٹھۍ۔ تہٕ یِمن چھُ بکروالن آسان اکھ طریٖقہٕ اکھ پنُن، اکھ گژھِ یِمن ہوٗن آسُن رہدار، یُس زن راتس رٲچھ کرِ، تہٕ بیٚیہِ گژھِ یِمن درٛاٹھ آسُن سۭتۍ، تِکیازِ جنگلی جانورن سۭتۍ چھِ کٲم آسان۔ ییٚلہِ خانٛدر سپدیو تہٕ یہِ ژاو پننہِ خاندارنہِ ہٕنٛدِس کُٹھِس منٛز باشریعت، یِتھ کٔنۍ حساب چھُ، تہٕ نیٚبرٕ گوٚو گرٛاڈ، خطرناک گرٛاڈ گوٚو نیٚبرٕ۔ أمۍ دِژ اَتھ درٛاٹھس تھپھ تہٕ یہِ درٛاو نٮ۪بر تہٕ نٮ۪برٕ اوس ہاپُت۔ أمۍ مِلنوو أمِس ہاپتس سۭتۍ جنگ تہٕ تُلُن یہِ پنُن درٛاٹھ تہٕ ترٛووُن أمِس زورٕ سان گردٕنۍ دب تہٕ ژھُننس کلہٕ ژٔٹِتھ أمِس ہاپتس۔ تن پیٚیہِ أکِس اَندس، کلہٕ پیوٚو بیٚیِس اَندس تہٕ یہِ آو اورٕ واپس۔ تہٕ خاندارنہِ ووٚننس، دوٚپنس، "یہِ کیٛاہ قٕصہ اوس، گرٛاڈ کیٛاہ گوٚو نٮ۪برٕ؟" دوٚپنس، "یہِ اوس ہاپُت، یہِ کرِ ہا وۄنۍ تیٖرٮ۪ن ویٖرٮ۪ن نۄقصان تہٕ مےٚ مور یہِ تہٕ مےٚ ژوٚٹ أمِس کلہٕ۔" تہٕ بہرحال کوٚر یِمو مُلاقاتھا تہٕ نٮ۪صٕف راتھا چھِ تقریٖباً، تہٕ أمِس اوس یہِ ہوٗن نٮ۪برٕ کنہِ، یُس یہِ رٲچھ در اوس أمۍ تھوٚمُت، تہٕ أمِس باسے کیٛاہ تام ژھاے ہِش تہٕ أمۍ کٔر وۄپھراے۔ یُتھُے أمۍ آواز دِژ تہٕ یہِ شیٚدیو بیڈَس تَل یہِ بٔکٕروال۔ یہِ ترٛہریو، یہِ کھوٗژ زبردست۔ ڈر گوٚو أمِس پٲدٕ۔ تہٕ بہرحال، عقل را اشارہ، ییٚمہِ ساتہٕ سون جدِ امجد حضرت بابا آدم علیٰ نبینا علیہ الصلوۃ والسلام جنتہٕ منٛز کڑنہٕ آو، ییٚلہِ اللہ تعالیٰ ہن دوٚپ فرشتن، دوٚپنکھ، "یہِ کٔڑِہُن جنتہٕ منٛز وۄنۍ نٮ۪بر۔" تہٕ 350 ؤرین ووٚد پتہٕ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامن۔ تہٕ پتہٕ تہِ آیہِ اللہ تعالیٰ سٕنٛز رحمت جوشس منٛز تہٕ بخشنس۔ بہرحال، اللہ پاک بخشن سانٮ۪ن گۄناہن تہِ۔ اسہِ تہِ چھِ واریاہ گۄناہ گٔمٕتۍ سرزد۔ اے گۄناہ بخشن وٲلۍ سانہِ غفور و رحیم، سانٮ۪ن تمام گۄناہن کر مغفرت۔ اے دل بدلاون وٲلۍ سانہِ خدایہِ، سٲنۍ دل بدلاو۔ السلام علیکم، فی امان اللہ۔